نرے از اس تمس شودس پیٹ کات کرن یم ونی بے مندش لگ ٹی وی یس پہ ڈرگس لوگ ژارن سمجھی چھن یون ایم کے ملکک چرس چھ آسن چومت گائی ہن پیشاب چھ امس کم کاڑین کھچن رام دیو زنان تھوکو سیت کریو امس سواگت یہ گو ارنب پاگل یہ کریکہ چھ یہ پنس طبیلس مز دیون مگر زانہ تہ بنی امس ہٹس بند گوپی تلسا امس دیو گلزار پیرون ایڈریس میں چھ باسن یہ آسی تم سی ژارن لنس ایسوسیشنس گو یہ زیوٹ بکواس چھ امس یوتا زن چھ ایم آسن بطخ پٹ کھیمت یور چھن یہ بوزن کہین یہ اوس زن قدل پیٹ بون دون دارت تت گسیا تھوڑا برائی یم امس سیت کام چھ کرن ایم پاگل ہون چھ تمن تہ ژوپ دیتمت تم تہ چھ ہلکے آسن گمت یلی یم بیمار آسن پیون یم آسن گلکوز بدل چرس لاگن زن چھ امس ہلکے داندن ژوپ ہیوتمت ٹاٹ نیر چھ امس ہلکے ہونس پاگل ایم چھ تتھن گاڑ کرمت خوشک تمن چھ پانے پاگل چلن نیرت یت پٹ یمس حقرس چھ چلن نیرت ایم سن ڈبیٹ وچت چھ اکوئے کات نیرت چلن پاگل ہیر سند سی گسی مرگی ہن دور پیون یا تی گسک کشیر منز آسن نن بوہری منز تھاوت گنڈت راتس صبح گسک گوہک پٹ پتھر پیون امس ہیر سندس یوت کال نہ لیکھ پی تیوت کال چھن ڈبیٹس منز مزے یون یت پاگل گسن اکسی جائی آسن سو گو جنگل یہ ہاپتس کھیا کن ہاپت امس کھیے دنیا پی فرق یل تہ امس ہیر سن چنل چھ لگن زن چھی آسن سیمنٹ مکسرس منز سے چھ پتہ یہ کیاز چھ دو تلن امس چھ ہیمہ کھتمت پت کن ون چھ امس بینڈ سازس پیٹ گسن سو کرس سیٹنگ یمن ہیمن نرے ویڈیو آو پسند تلی کری لائک بی کری شیئر بی کری سپورٹ یت چنلی یت ناو چھ کشور یوٹیوب Thank you.